بَچو، راتھ پوٚر اَسہِ سٔتمہِ جمٲژ ہُنٛد سبق سُیا۔ سوال چھُ، راز اونتی ورمن کیٛازِ اوس دِل ملوٗل روزان؟ ؤنِو سا بَچو، راتھ پوٚر اَسہِ، سُہ اوس دِل ملوٗل روزان، سُہ اوس مایوٗس آسان، تِکیٛازِ پرٛٮ۪تھ ؤری اوس ویٚتھِ سٔہلاب کھسان تہٕ واتان اوس یَتھ جادادَس، لَرٮ۪ن، مکانَن، چاروٲے ٲسۍ مَران، نۄقصان اوس گژھان، درٛاگ اوس وۄتھان، تَوَے اوس سُہ دِل ملوٗل روزان۔ سٔہلابو سۭتۍ کیٛاہ نۄقصان اوس لوٗکَن واتان؟ سٔہلابو سۭتۍ ٲسۍ مکان پٮ۪وان ؤسِتھ، فصل اوس تباہ گژھان، چاروٲے ٲسۍ مَران، لوٗکَن اوس واریاہ نۄقصان گژھان۔ سوالَن ہٕنٛدۍ جواب بوٗزِتھ کیٛاہ ووٚن رازَن سُیاہَس؟ دَپان یُتھُے ہسا رازَن سُیاہَس جواب ؤنۍ، تٔمۍ کیٛاہ ووٚن؟ تٔمۍ ووٚننَس، دوٚپنَس، بہٕ ہسا کَرٕ کٲم، بہٕ ہسا پھِرٕ یِمَن سٔہلابَن گنٛڈ۔ تہٕ رازَن ووٚننَس، بہٕ ہسا ترٛاوٕ پنٛنٮ۪ن خزانَن بارٕ یَلہٕ، تہٕ ژٕ کوٗتاہ خرچاوَکھ ژٕ خرچاو، مگر سٔہلاب گژھِ کاپی یُن رَٹنہٕ۔ سُیاہَن کیٛازِ چھِکۍ دیار ویٚتھِ منٛز؟ دَپان، تٔمۍ کیٛازِ، دیار گٔے پونٛسہٕ، دَپان، تٔمۍ کیٛازِ سا چھٔکۍ یِم پونٛسہٕ ویٚتھِ منٛز، جہلِمَس منٛز، وٮ۪تھ گٔے جہلِم۔ تِکیٛازِ لوٗکھ ٲسۍ تنٛگ دَس، تنٛگ دَس گوٚو تِمَن اوس نہٕ پونٛسہٕ کینٛہہ، غُربَت ٲسٕکھ۔ تَوَے ہسا چھٔکۍ تٔمۍ یِم پونٛسہٕ ویٚتھِ منٛز تہٕ لوٗکھ ؤتھۍ یِمَے پونٛسہٕ ژھانٛڈنہِ تہٕ پونٛسَن ہٕنٛدۍ مارٕ مٔتۍ تہٕ أتی ہسا سَنیٛاے یہِ، سَنٮ۪ر لوٚگ اَتھ ویٚتھِ تہٕ سٔہلاب گوٚو کَم۔ ویٚتھِ پاز لَگنہٕ سۭتۍ کِتھ کٔنۍ لوٚگ سٔہلابَن گنٛڈ؟ دَپان، سٔہلابَن کِتھ پٲٹھۍ لوٚگ گنٛڈ؟ ییٚلہِ لوٗکھ ؤتھۍ ویٚتھِ منٛز، تِم ؤتھۍ لِونہِ ہٮ۪تھ، ییٚچہِ پَجہِ ہٮ۪تھ تہٕ لٔگۍ پونٛسہٕ ژھانٛڈنہِ، کھٲجِکھ ؤری وادو یُس لیٚمب ٲس اَتھ ویٚتھِ منٛز، سُہ کھٲجِکھ بَٹھٮ۪ن۔ تہٕ یِتھ کٔنۍ پھیوٗر سٔہلابَن، گوٚو یِتھ پٲٹھۍ گنٛڈ تہٕ ویٚتھِ لوٚگ پاز۔ ؤزیٖر بٔنِتھ کَم زَبر کامہِ کَرِ سُیاہَن؟ دَپان، تٔمۍ ہسا کَرِ بَجہِ بَجہِ، نِچہِ بَجہِ کۄلہٕ بَناوناوٮ۪ن، کۄلَن کوٚرُن پاز، سٔہلابَن ہُنٛد خطرٕ گوٚو کَم، غٲر آباد زٔمیٖن کوٚر تٔمۍ فصل وۄپداونَس لایق، پٲداوارَس گوٚو ہُرٮ۪ر، درٛاگو ہیوٚت پوٚت۔ دَپان، سُیاہَن ہسا بَسوو ویٚتھِ بٔٹھِس پٮ۪ٹھ اَکھ شہر، یَتھ سُیا پور ناو اوس، تہٕ وٕنہِ چھِ أتھۍ أسۍ وَنان سوپور۔ سوپور چھُ کمراز علاقَس منٛز اَکھ بارَس تہٕ سَرَے۔ سَرَے گوٚو لۄکُٹ مۄکُٹ شہر۔ سرینگرٕ پٮ۪ٹھ چھُ سوپور، شہرٕ پٮ۪ٹھ چھُ سوپور 50 کِلوٗمیٖٹر دوٗر۔ 50 کِلوٗمیٖٹر چھُ یہِ اَتہِ پٮ۪ٹھ دوٗر۔ وٕچھِو سا، بیٛاکھ سوال چھُ اَسہِ، لفظ رَلٲیِو سا: دِلاوار، بختاوار، قداوار، آتھوار، بَٹوار، سَماوار۔ وٕچھ سا بَچو، پَتہٕ چھُ اَسہِ بیٛاکھ سوال۔ بیٛاکھ سوال چھُ اَسہِ، ناوٕتۍ رَلٲوِتھ بَنٲیِو تِم لفظ تہٕ کٔرِو جُملَن منٛز اِستعمال۔ مِثال گوٚو، نوٗن تیٖل، نوٗن تیٖل اَن۔ کُل کوٚٹ، کُل کوٚٹ چھُ مُہِمُک یار۔ موج بیٚنہِ، موج بیٚنہِ چھِ گَرٕچ شوٗب۔ نٔر زنٛگ، نٔر زنٛگ چھِ جِسمُک اَکھ حِصہٕ۔ مول موج، مول موج گژھِ خۄش تھاوُن۔ تَش نٲر، تَش نٲر چھِ خانٛدرَن منٛز اِستعمال سَپدان۔ اَتھٕ کھۄر، اَتھٕ کھۄر چھَل۔